ٹاٹھیو بَچو، السلام علیکُم۔ أسۍ چھِ کٲشِر دِمو ژوٗنٛٹھی دُعا سبق پوٚر اَسہِ راتھ۔ راتھ کٔرۍ اَسہِ اَمِکۍ سوال ترٛےٚ۔ تہٕ آز چھِ اَسہِ یِم شعرَن کَرُن نثرَس منٛز پھِرٕنۍ۔ سُہ اَکھ شعر چھُ اَسہِ اورَے دِتھ، کٲہِلی، کَم ہِمتی، وسواسہٕ نِش تھاوتم مےٚ دوٗر، ولولا جوشا تہٕ ارمانا دِلَس منٛز ترٛاوتم۔ یہِ شعر ہٮ۪کون أسۍ نثرَس منٛز یِتھ پٲٹھۍ لیکھِتھ، مےٚ تھاو تہٕ کٲہِلی، کَم ہِمتی تہٕ وسواسہٕ نِش دوٗر، دِلَس منٛز ترٛاوتم ولولا جوشا تہٕ ارمانا۔ یِتھَے پٲٹھۍ چھِ اَسہِ یِم شعر اَتنَس دِتھ، تہٕ یِم تہِ چھِ اَسہِ یِتھَے پٲٹھۍ نثرَس منٛز پھِرٕنۍ۔ وٕچھِو سا، زانٛہہ تہِ متہٕ وَنناوتم افسانہٕ نِندرِ پاونٕکۍ۔ دَپان، مےٚ مت ژٕ وَنناو تہٕ تِم زانٛہہ تہِ تِم دٔلیٖل، یِمو سۭتۍ مےٚ نِندٕر پیٚیہِ۔ مۄردٕ ییٚمہِ سۭتۍ زِندٕ سپدن، تی وَنُن ہیٚچھناوتم۔ ییٚمۍ میٛانہِ کلام تہٕ کَتھو سۭتۍ مۄردٕ، یِمو وفات آسہِ سپدیمٕژ، تِم گژھن زِندٕ۔ دَپان، خۄدایَس، تِمَے کَتھٕ ہیٚچھناوتہٕ مےٚ۔ یِم سۄکھَن پٲدا کَرَن خلقَن اَندَر اُلفت تہٕ لول۔ دَپان، سۄکھَن گٔے کَتھٕ۔ تِم کَتھٕ یِمَن سۭتۍ لوٗکَن، خلق گٔے لوٗکھ، لوٗکَن اَندَر لول تہٕ ماے محبت پٲدٕ کَرَن، تِمَے کَتھٕ ہیٚچھناوتہٕ مےٚ وَننہِ۔ دوٗر ییٚمہِ سۭتۍ گژھِ نفرت، تی وَنُن ہیٚچھناوتم۔ ییٚمہِ سۭتۍ ہسا اَسہِ اَکھ أکِس سۭتۍ یہِ نفرت چھِ اَسہِ، ییٚمہِ سۭتۍ ہسا یہِ دوٗر گژھِ، یہِ نفرت گژھِ نہٕ اَسہِ روزٕنۍ، اَسہِ گژھِ ماے محبت پانہٕ ؤنۍ روزُن، تی ہیٚچھناوتہٕ مےٚ وَنُن۔ زانٛہہ تہِ متہٕ وَنناوتم افسانہٕ نِندرِ پاونٕکۍ۔ مےٚ متہٕ وَنناوتہٕ زانٛہہ تہِ تِم دٔلیٖل، یِمو سۭتۍ مےٚ نِندٕر پیٚیہِ۔ مۄردٕ ییٚمہِ سۭتۍ زِندٕ سپدن، تی وَنُن ہیٚچھناوتم۔ ییٚمہِ سۭتۍ مۄردٕ، تِم کلام ہیٚچھناوتہٕ مےٚ، ییٚمہِ سۭتۍ مۄردٕ تہِ ہٮ۪کہٕ ہن زِندٕ گٔژھِتھ۔ یِم سۄکھَن پٲدا کَرَن خلقَن اَندَر اُلفت تہٕ لول۔ تِم کَتھٕ یِمَن سۭتۍ لوٗکَن منٛز کَرَن اُلفت، ماے محبت پٲدٕ، دوٗر ییٚمہِ سۭتۍ گژھِ نفرت، تی وَنُن ہیٚچھناوتم۔ ییٚمہِ سۭتۍ ہسا یہِ نفرت گژھِ دوٗر، مےٚ ہیٚچھناوتہٕ تِم کَتھٕ وَننہِ، ییٚمہِ سۭتۍ نہٕ اَسہِ اَکھ أکِس سۭتۍ نفرت روزِ ہے کینٛہہ، یہِ نفرت گژھِ ہے دوٗر۔ ٹاٹھیو بَچو، یہِ مۄکلیو أتھۍ سۭتۍ اَسہِ یہِ سبق، یہِ دُعا، تہٕ اَتھ چھِ یِتی سوال، تہٕ اِنشاء اللہ صُبحَس پَرو أسۍ بیٛاکھ سبق ییٚمہِ سٔتمہِ جمٲعتہِ ہُنٛد کٲشرُک سبق۔